عزیزم، أکِس اُمتیَس تہِ پزِ یاد تھاوُن، ییٚتہِ نبی سٕنٛز ذات علیہ الصلوۃ والسلام اُمتی اُمتی کران، تتہِ تہِ گژھِ اُمتی ہمیشہِ شاہ کھسُن تہٕ شاہ وسُن تہِ نبی نبی کرن وول آسُن۔ کیازِ یُس انسان دُنیاہس اندر یِتھ نبی علیہ الصلوۃ والسلام سٕنٛز زان پہچان کٔرِتھ ییٚمہِ دُنیا رخصت گوٚو، تٔمۍ سٕے انسانس چھُ کامیٲبی ہُنٛد پروان عطا کرن وول آخرتس اندر ذات پاک حضرت اللہ۔ ییٚمِس انسانس دٲیمی زندگی ییٚمہِ دُنیا پتہٕ شروع چھُ گژھان مرنہٕ بعد، سۄ زندگی چھےٚ سہل تہٕ آسان بناوان ذات پاک حضرت اللہ۔ یِمن منازلن أمِس سامنہٕ چھُ أمِس بندے خدایس کرُن مرنہٕ پتہٕ، تِم منازل چھُ سہل تہٕ آسان کران، بناوان ذات پاک حضرت اللہ۔ یِمن سوالاتن جوابات چھِ أمِس پیش کرٕنۍ۔ تِمن جواباتن منٛز چھُ أمِس نبی سٕنٛدِس وفادارس، خداے سٕنٛدِس نیکوکارس، تِمن جواباتن منٛز آسٲنی کرناوان ذات پاک حضرت اللہ۔ یعنی یُس تہِ تُہۍ مرحلہٕ وٕچھِو مرنہٕ پتہٕ، یُس تہِ بندس سۭتۍ گژھن وول تہٕ سپدن وول چھُ، تتھ مرحلس منٛز چھُ أمِس بندے خدایس کامیٲبی، کامرٲنی عطا کرن وول ذات پاک حضرت۔ مگر تیٚلے ییٚلہِ ییٚمہِ دُنیا منٛز وفا کٔرِتھ آسہِ درٛامُت، مگر تیٚلے ییٚلہِ خدایس تہٕ نبی سٕنٛز پہچان کٔرِتھ آسہِ درٛامُت، یہِ تیٚلے ییٚلہِ مساجد آباد کٔرِتھ آسہِ درٛامُت، یہِ چھُ تیٚلے مُمکِن ییٚلہِ پنُن مول موج آباد کٔرِتھ آسہِ درٛامُت، یہِ چھُ تیٚلے مُمکِن ییٚلہِ پننٮ۪ن زِٹھٮ۪ن عزت کٔرِتھ آسہِ درٛامُت، یہِ چھُ تیٚلے مُمکِن ییٚلہِ پننٮ۪ن کٲنٛسن پٮ۪ٹھ شفقت کٔرِتھ آسہِ درٛامُت، یہِ چھُ تیٚلے مُمکِن ییٚلہِ پننِس بٲے سُنٛد حق دِتھ ییٚمہِ دُنیا رخصت آسن کوٚرمُت، یہِ چھُ تیٚلے مُمکِن پننٮ۪ن بیٚنٮ۪ن حق دِتھ ییٚمہِ دُنیا رخصت آسن کوٚرمُت، یہِ چھُ تیٚلے مُمکِن ییٚلہِ أمۍ برابر میٲنۍ مٲلۍ برابر پننِس نیٚچوِ سُنٛد حق تہِ کوٚر ادا، پننہِ کورِ ہُنٛد حق تہِ کوٚر ادا۔ تٔمۍ سٕے انسانس چھُ کامیٲبی، کامرٲنی عطا کرن وول ذات پاک حضرت۔ کیازِ کامیٲبی ہٕنٛدِ خٲطرٕ چھُ انسانس دُنیاہس اندر تکالیف تُلٕنۍ۔ حضور علیہ الصلوۃ والسلام فرمووُکھ، "الدنیا سجن المؤمن۔" دوٚپُکھ، مومنہٕ سٕنٛدِ خٲطرٕ چھُ دُنیا قٲد خان۔ مومنہٕ سٕنٛز کتھ چھُس کران، مُسلمان سٕنٛز کتھ چھُس کران، خداے سٕنٛدِ وفادار سٕنٛز کتھ چھُس کران، نبی سٕنٛدِ وفادار سٕنٛز کتھ چھُس کران۔ فرمووُکھ، أمۍ سٕنٛدِ خٲطرٕ چھُ دُنیا قٲد خان۔ اگر أسۍ نظر ترٛاوو قٲد خانس منٛز، یِم قٲدس آسن ژٲمٕتۍ، تِمن پرٛژھِو۔ دوٚپُس، قٲد خانس منٛز چھا سکوٗن؟ دپان، نہ۔ اللہ تعالیٰ کٔرِن رحم۔ دوٚپُس، قٲد خانس منٛز چھا سکوٗن؟ دپان، نہ۔ خۄدا صٲب کٔرِن رحم۔ اگرے غٲر مُسلِمس تہِ ونو، دوٚپُس، اتھ قٲد خانس منٛز چھا سکوٗن؟ سُہ دپان، نہ۔ اتھ قٲد خانس منٛز چھُنہٕ آرام تہٕ سکوٗن تہٕ اطمینان۔ یعنی سُہ تہِ کران پنٕنۍ اظہار خیالات یِمے اورٕ پیش، دپان، اتھ قٲد خانس منٛز چھُنہٕ سکوٗن تہٕ آرام۔ گویا اتھ دُنیاہس آو وننہٕ، اتھ آیہِ تشبیہ دِنہٕ مومنہٕ سٕنٛدِ خٲطرٕ، دوٚپُکھ، یہِ ہسا چھُ قٲد خان۔ گوٚو أمِس مومنس آسہِ نہٕ یتھ دُنیاہس منٛز سکوٗن، أمِس دُنیاہس منٛز آسہِ نہٕ آرام، أمِس آسہِ نہٕ یتھ منٛز عٲش تہٕ عشرت۔ کیازِ حضور فرموو صلی اللہ علیہ وسلم، یُس مومن تکالیف ہٮ۪تھ ییٚمہِ دُنیا درٛاو، مصیبت ہٮ۪تھ ییٚمہِ دُنیا درٛاو، پریشٲنی ہٮ۪تھ ییٚمہِ دُنیا درٛاو، کیازِ سُلے سُلے پیوس وۄتھُن۔ الصلاة خیر من النوم پٮ۪وس لبیک۔ کیازِ سُلے سُلے پیوس وۄتھُن؟ أمِس اوس مُؤذِن دِوان گِرَکھ، الصلاة خیر من النوم۔ او شۄنٛگن والی، وَلہٕ شۄنٛگنہٕ کھۄتہٕ چھِ بہتر نٮ۪ماز۔ او بسترس منٛز آرام ترٛاون والی، وَلہٕ اَمہِ بستر کھۄتہٕ چھِ بہتر نٮ۪ماز۔ او پلنگس پٮ۪ٹھ شۄنٛگن والی، وَلہٕ اَمہِ پلنگ کھۄتہٕ چھِ واللہ بہتر نٮ۪ماز۔ وَلہٕ بڑٮ۪ن بڑٮ۪ن محلاتن منٛز، بلڈنگن منٛز شۄنٛگن والی، واللہ اَمہِ آرام کھۄتہٕ چھِ بہتر نٮ۪ماز۔ أمۍ ترٛوو بلڈنگ أتی، أمۍ ترٛوو واللہ، أمۍ ترٛوو سورُے أتی آرام۔ أمۍ کوٚر اتھ عالمس لبیک، دوٚپُن، یہِ ووت نا تکلیف ہٮ۪تھ، یہِ ووت نا پریشٲنی ہٮ۪تھ، یہِ ووت نا مصیبت ہٮ۪تھ۔ دوٚپُن، ییٚلہِ پروردگار پننہِ دربار کھڑا گژھس، ثم لتسألن يومئذ عن النعيم۔ ییٚلہِ پروردگار العالمین پکڑ کرس، پروردگار پرٛژھ گٲر لاگس، پروردگار العالمین سوال و جواب لاگس، ییٚلہِ تمام سوالاتن منٛز کامیاب گژھِ، ییٚلہِ تمام جوابات پیش کرِ، دپان پروردگار تُلس تہٕ لگایس جنتس اندر، جنتس اندر لگایس ڈُنٛگہٕ اور اتی کھالن جنتہٕ منٛز ہیوٚر۔ وۄنۍ دپس، او میانہِ بندہ، تلا مےٚ ون، ژٕ ووتکھا دُنیاہس منٛز آرام وٕچھِتھ کِنہٕ ژٕ وٕچھُکھ تکلیف وٕچھِتھ؟ مےٚ ووٚن، دُنیاہس منٛز وٕچھتھا سکوٗنٕے یوت کِنہٕ ژےٚ وٕچھُتھ تکلیف؟ مےٚ ووٚن، دُنیاہس منٛز وٕچھتھا آرام کِنہٕ ژےٚ وٕچھتھ پریشٲنی؟ دپان، ییٚلہِ رۄب دیٛانایہِ ڈُنٛگہٕ کتہِ؟ جنتس منٛز ییٚلہِ ڈُنٛگہٕ دیٛانایس، پروردگار کرن بیٚیہِ پننہِ دربار کھڑا۔ دپس، او میانہِ بندہ، مصیبت چھِ تا وٕچھمٕتۍ، مگر یہِ کیٛاہ چھُ ووٚتھمُت یورٕ؟ مصیبت تُلان تُلان، تکلیف تُلان تُلان، پریشٲنی تُلان تُلان، مگر یہِ پریشٲنی کیٛاہ ٲس؟ دوٚپُن، أمِس ٲس نہٕ زان تہٕ پہچان کرٕنۍ ذاتِ پاکِ حضرتِ اللہ۔ أمِس وٲتۍ نا تکلیف اَمہِ موٗجوٗب۔ دوٚپُن، مےٚ گژھِ معرفتِ نبی حٲصِل گژھٕنۍ، مےٚ گژھِ معرفتِ صحابہ حٲصِل گژھٕنۍ، مےٚ گژھِ معرفتِ اولیاء حٲصِل گژھٕنۍ، مےٚ گژھِ معرفتِ خدا حٲصِل گژھٕنۍ۔ یِموٕے منٛز تُلِم تکلیف، یِموٕے منٛز تُلِم پریشٲنی۔ مگر رۄب دپٮ۪س، او پریشٲنی تُلن وول انسان، جنتس منٛز لگومے ڈُنٛگہٕ، مےٚ ون، پریشٲنی چھُتھا بُتھ وُچھمُت؟ مےٚ کُن چھِوا سٲری؟ مےٚ ون، پریشٲنی چھُتھا بُتھ وُچھمُت؟ دپان، واللہ یہِ کرِ عرض، یہِ بندے خدا کرِ عرض، واللہ یہِ وفادار کرِ یورٕ عرض، یہِ نیکوکار کرِ یورٕ عرض، یہِ خدا سُنٛد وفادار کرِ عرض۔ خدایا، تُہۍ چھِو دپان مصیبت چھِ تا وُچھمٕتۍ، تکلیف چھِ تا وُچھمٕتۍ، پریشٲنی چھِ تا وُچھمٕتۍ، مےٚ دیُتوٕ جنتس منٛز ڈُنٛگہٕ۔ خدایا، مےٚ نہ حظ چھَنہٕ پریشٲنی پتہ، پریشٲنی کیٛاہ گٔے۔ خدایا، مےٚ نہ حظ پَیی مصیبت کیٛاہ گٔے۔ خدایا، مےٚ نہ حظ پَیی تکلیف کیٛاہ گٔے۔ مگر یہِ اوس سُہ انسان، ییٚمۍ ہما وقتہٕ تکلیفٕے یوت آسان تُلمٕتۍ، مگر جنتس منٛز یہِ ڈُنٛگہٕ لگاونہٕ، سٲری تکلیف گژھنس مٔشِتھ، أمِس روزن نہٕ کٕہٕنۍ تہِ غم یاد۔ یہِ دَپٮ۪س، خدایا، مصیبت کیٛاہ گٔے؟ خدایا، تکلیف کیٛاہ گٔے؟ خدایا، پریشٲنی کیٛاہ گٔے؟ یُتھ انعام کرس ونہ بروز قیام کی داتا ذاتِ پاکِ حضرتِ اللہ۔ وای وۄنۍ أمۍ بسترسٕے ترجیح دِتھ، یہِ وۄنۍ آرامسٕے ترجیح دِتھ، یورٕ گٔے ندا، الصلاة خير من النوم۔ ہتا یا گوٚو اَمہِ ساتہٕ تہِ 10 بجے ہُشار، یا گوٚو از تہِ 11 بجے ہُشار، یہِ نا گوٚو مسیتس زٲنہِ واللہ، ہو یہِ نا گوٚو زانٛہہ تہِ بیدار، أمِس نا گوٚو زانٛہہ تہِ ضمیٖر بیدار۔ أمِس ٲسۍ ہمساے تہِ مران، یار تہِ مران، دوست مران۔ أمِس ساتہٕ رہی گرس منٛز واللہ تیٖتۍ یار دوست، أمِس ساتہٕ رہی گرس منٛز پنٕنۍ رشتہٕ دار، مگر یہ کبھی مسیتس نہیں ہوا۔ یہِ نا گوٚو زانٛہہ تہِ بیدار، أمِس نا گوٚو زانٛہہ تہِ ضمیٖر بیدار۔ یہِ اوس واللہ تٔتھۍ پہرس خدا یاد کرن والٮ۪و منٛز۔ 4 دۄہ ٲسۍ گژھان، 4 دۄہہِ بعد بیٚیہِ سۄے حالت، یہِ 4 دۄہ برونٛٹھ أمِس سۭتۍ حالت پیش ٲس آسان۔ یُس یہِ 4 دۄہ واللہ برونٛٹھ اوس خدایس سۭتۍ واللہ پیش یِوان، معاملہٕ اوس کران، یہِ اوس یِتھَے کٲٹھۍ برابر 10 بجے وۄتھان، 11 بجے وۄتھان، 4 دۄہہِ بعد چھِ بیٚیہِ تِتھَے کٲٹھۍ 10 بجے، 11 بجے ہُشار گژھان۔ مگر أمۍ چھُ دُنیاہَس منٛز سکوٗنٕے یوت وُچھمُت۔ أمِس چھَنہٕ پَیی پریشٲنی کیٛاہ گٔے۔ تُہۍ چھِو حظ مےٚ کُن ییٚتہِ؟ أمِس چھَنہٕ پَیی پریشٲنی کیٛاہ گٔے، أمِس نہٕ پَیی غم کیٛاہ گٔے، أمِس نہٕ پَیی تکلیف کیٛاہ گٔے۔ یہِ ما ووٚتھ زانٛہہ سُلہِ سُلہِ، أمۍ ما کٔر پانٛژھ وقت نماز ادا، أمۍ ما کٔر مساجد آباد، واے، أمۍ ما کوٚر خدا سٕنٛدِس عالمس لبیک، أمۍ ما کوٚر نبی سٕنٛدِس عالمس لبیک۔ یہِ روٗد عٲشن، آرامن، اطمینانن پتہٕ پتہٕ، مگر حضور فرماوان، دپان، ییٚلہِ ییٚمہِ دُنیا انتقال کرِ، ییٚلہِ ییٚمہِ دُنیا انتقال کرِ، دپان أمِس بندے خدایس، أمِس نابکارس تہٕ نالایقس، أمِس نہ یِہوٚے زندگی دٲیمی سمجھن۔ دپان پروردگار تُلن جہنمس منٛز لگایس، اتی دیانایس جہنمس منٛز ڈُنٛگہٕ۔ ترایس نہٕ، وُنہِ ترایس نہٕ، ڈُنٛگہٕ یوت دیانایس۔ دپان یُتھُے ڈُنٛگہٕ دیانایس، پروردگار کرس پننہِ دربار کھڑا۔ او میانہِ بندا، مےٚ ووٚنکھ نا آرام چھُ تا وُچھمُت۔ او میانہِ بندا، مےٚ ووٚنکھ نا سکوٗن چھُ تا وُچھمُت۔ او میانہِ بندا، مےٚ ووٚنکھ نا آرام چھُ تا وُچھمُت۔ دوٚپُن، ییٚلہِ جہنمُک تژر وُچھِ نا، ییٚلہِ جہنمُک جہنمُک خوفناک منظر وٕچھنا، ییٚلہِ جہنمس منٛز ڈُنٛگہٕ یس لگاونہٕ، دوٚپُن، ییٚلہِ اَتیُک عذاب وٕچھنا، اَتِچ پریشٲنی وٕچھنا، دوٚپُن، أمِس ہا گژھن سٲری بندہ، أمِس ہا گژھن سٲری آرام مٔشِتھ، أمِس ہا گژھن سٲری سکوٗن مٔشِتھ۔ یہِ کَرِ یورٕ خۄدایَس عرض، رۄبا، تُہۍ چھِو سکوٗنُک سوال کران، مےٚ نَے چھُنہٕ زانٛہہ تہِ سکوٗنن بُتھ وٕچھمُت۔ مگر یہِ کیٛاہ ہٮ۪تھ ووت یورٕ؟ آرام۔ یہِ کیٛاہ ہٮ۪تھ ووت یورٕ؟ سکوٗن۔ أمۍ چھُنہٕ زانٛہہ تہِ یہِ ڈٮ۪کہٕ ترٛوومُت واللہ زٔمیٖنَس، أمۍ چھُنہٕ زانٛہہ تہِ پوٚرمُت سبحان ربی الاعلیٰ۔ واے، أمۍ چھُنہٕ زانٛہہ تہِ یِم اَتھٕ ڈُکرٲومٕتۍ، یِمن کۄٹھٮ۪ن پٮ۪ٹھ چھُنہٕ زانٛہہ تہِ ڈُکرٲومٕتۍ۔ أمۍ چھُنہٕ زانٛہہ تہِ ووٚنمُت سبحان ربی العظیم۔ أمۍ نہ چھُنہٕ زانٛہہ تہِ خۄدایَس ناد دیُتمُت یا روٗدمُت روشن پتہٕ پتہٕ، مالس پتہٕ پتہٕ، بنگلن پتہٕ پتہٕ، اَکہِ گاڑِ وسان بیٚیہِ گاڑِ کھسان، اَکہِ پارکہِ نیران بیٚیہِ پارکہِ اژان۔ أمۍ آرام سان زندگی گُزٲرمٕژ۔ مگر رۄب ییٚلہِ جہنمس منٛز ڈُکہٕ دِوان، رۄب دپان، سکوٗنن چھُ تَتھ بُتھ وٕچھمٕتۍ۔ یہِ کرِ یورٕ عرض، خۄدایا، سُہ سکوٗن کیٛاہ گوٚو، آرام کیٛاہ گوٚو، اطمینان گوٚو؟ دوٚپُن، یِتھِس عذابس منٛز کٔر أمِس سکوٗن وٲلِس مبتلا بروزِ قیام کیٛاہ ذاتِ پاکِ حضرت اللہ۔ وۄنۍ کیٛاہ فرمووُن تاجدارو؟ دوٚپُن، یہِ دُنیا چھُ مومنن خٲطرٕ قٲد خانہٕ۔ وۄنۍ ما گژھِ یہِ مومن ژھانڈُن دُنیاہس منٛز سکوٗن؟ وۄنۍ بڑِ۔ سمجھ حض کتھ تران؟ پھیرٕ صٲب، کتھ چھےٚ تران سمجھ؟ دِ ژٕ یورٕ جواب، کینٛہہ چھُنہٕ پرواے، ژٕ چھُکھ بوزان اصل۔ وۄنۍ ما گژھِ سکوٗن ژھانڈُن؟ توے ووٚن نا داوود علیٰ نبینا علیہ الصلوۃ والسلام۔ دوٚپُن، خدایا، چٲنِس قدرتس قربان، مگر میٲنِس ذہنس منٛز گوٚو سوال۔ او داوود، میانہِ پیغمبر، کیٛاہ گوٚو یہِ سوال؟ دوٚپُن، مسلمان چھُ اکہِ طرفہٕ، کٲفِر چھُ اکہِ طرفہٕ، نابکار چھُ اکہِ طرفہٕ، نالایق چھُ اکہِ طرفہٕ۔ مےٚ ؤنِو نا خدایا، مسلمانن تکلیف، مسلمانن پریشٲنی، مسلمانن غم، مگر یُس ہُہ چھُنا خدایس انکار کرن وول، سُے سکوٗن تہٕ اطمینان سان زندگی گُزاران۔ نہ حض خدایا، یہِ چون فرما بردار۔ اڑٮ۪ن چھُ یہِ سوال۔ نہ حض خدایا، یہِ چون فرما بردار، تٔمۍ سٕے گژھِ آرام آسُن، تٔمۍ سٕے گژھِ سکوٗن آسُن، تٔمۍ سٕے گژھِ اطمینان آسُن۔ یُس یہِ چون مانن وول، چون فرما بردار، سُہ گژھِ نہٕ سکوٗنس منٛز آسُن، تٔمۍ سٕے گژھِ پریشٲنی آسٕنۍ۔ یہِ چھُنہٕ سٲنۍ عقل تہِ ونان۔ واریاہن منٛز آسہِ ذہنس منٛز سوال تہِ۔ ییٚلہِ داوود علیٰ نبینا علیہ السلام کران، بڑِ ؤنِو، کٔمِس کران سوال؟ پروردگار العالمین چھُ ندا دیاوناوان۔ او داوود، سوال چھُ بڑٕ بہتریٖن جواب بوز۔ دوٚپُن، یِم مسلمان چھِنا، یِمن کیٛاہ چھُ واللہ غمگیٖن پریشٲنی منٛز مبتلا کران پروردگار؟ دوٚپنس، یِم چھِ تِم انسان، یِم چھِ کلام کران، کُنہِ ساتن چھِکھ زبٲنۍ نیران غلط، واے، یِم چھِ کن استعمال کران، کُنہِ ساتن چھِ کنو غلط بوزان، یِم چھِ اتھٕ کران استعمال، کُنہِ ساتہٕ چھِ اتھٕ چلاوان غلط، یِم چھِ کھۄر کران استعمال، مگر کُنہِ ساتہٕ چھِ کھۄر پکناوان غلط۔ یِم حض چھِ پننہِ وجوٗد سۭتۍ گۄناہ کران، یِم حض چھِ خدایس نافرمٲنی کران، یِم حض چھِ نبی سٕنٛز نافرمٲنی کران، یِم حض چھِ گۄناہ گار بنان دُنیاہس منٛز، یِم حض چھِ خطا زد بنان، یِمن چھُ رب العزت مصیبتن مبتلا کران، یِمن چھِ غمن منٛز مبتلا کران، یِمن چھِ پریشٲنی منٛز مبتلا کران۔ یہِ رب چھُکھ پریشٲنی منٛز مبتلا کران۔ دوٚپُن، یِم حض چھِ تِم انسان آسان، ان الذین قالوا ربنا اللہ۔ دوٚپُن، یِم حض چھِ تِم انسان آسان، یِمن حض ییٚلہِ کُنہِ مصیبت آسٮ۪کھ، یِم چھِ یورٕ یی ونن وٲلۍ آسان، سون پالن ہار چھُ ذاتِ پاکی۔ بڑِ بڑِ ذاتِ پاکی حضرت اللہ، اسہِ مصیبتن منٛز مبتلا کرن وول، ذاتِ پاکی حضرت اللہ، اسہِ غمن منٛز مبتلا کرن وول، اسہِ پریشٲنی منٛز مبتلا کرن وول۔ مگر یِمن چھُ سُہ اعتقاد تہِ، سُہ ایمان تہِ۔ دوٚپُن، أمۍ مصیبت منٛز کٔر دوٗر، أمۍ پریشٲنی منٛز کٔر دوٗر ذاتِ پاکی حضرت اللہ۔ دوٚپُن، یِم حض چھِ آسان خوشی منٛز تہِ یاد کران، یِم حض چھِ آسان غمس منٛز تہِ یاد کران۔ رب فرماوان، ثم استقاموا۔ یِم چھِ آسان استقامت فی الدین، استقامت فی الاسلام تھاوان۔ تۄہہِ چھا حض مےٚ کُن سٲری؟ یِم چھِ استقامت تھاوان وٲلۍ آسان۔ یِم چھِنہٕ کلہٕ دٲدِس پتہٕ دہن دۄہن مسجد چھُٹی کرن وٲلۍ آسان، یٔڈ دٲدِس پٮ۪ٹھ رٮ۪تس چھُٹی کرن وٲلۍ آسان۔ ہے، یِم چھِنہٕ تَمہِ آیِکۍ آسان، یِم چھِ تَمہِ آیِکۍ آسان، یِمن کُس تہِ آو اللہ تکلیف۔ تکلیف آسہِ، یِم چھِ تَمہِ ساتہٕ یاد کرن وٲلۍ آسان کٔمِس؟ بڑِ بڑِ ؤنِو، ذاتِ پاکی۔ میانیو جوانو، میانیو بزرگو، تھوڑا کٔرِو ضمیر بیدار، تھوڑا گٔژھِو بیدار، تھوڑا گٔژھِو ہُشار۔ کیوں جواب دِیِو عبداللہ بن عباس رضی اللہ تعالیٰ عنہماس۔ فرمان، أسۍ چھُس تکلیف، مےٚ ما آسہِ کتھ کٔرمٕژ، مگر ضروٗر باو ژےٚ۔ دپان، أمِس چھُ أسۍ تکلیف، طبیبس نِش گوٚو۔ حضرت، أسۍ چھُ تکلیف، وۄنۍ گژھِ علاج۔ حضرتو فرموس، کینٛہہ چھُنہٕ پرواے۔ طبیبن فرمو، کینٛہہ چھُنہٕ پرواے، علاج گژھِ، مگر تۄہہِ پیٚیہِ کینٛژس کالس نماز ترٛاوٕنۍ۔ اگر میٲنِس جوانس ونو، ہو، روزدار چھے نہٕ تھاوُن، ڈاکٹر صٲبنس روزٕ چھے نہٕ تھاوُن کینٛہہ، پرواے چھُنہٕ کینٛہہ، علاج گژھِ۔ یہِ گژھِ خۄش۔ ہے، ڈاکٹرن ووٚن روزٕ چھُنہٕ تھاوُن۔ اگر أمِس دپو، سُلہِ سُلہِ نہ چھُے وۄتھُن کینٛہہ، علاج گژھِ، پرواے چھُنہٕ کینٛہہ، گژھِ خۄش۔ ڈاکٹرن ووٚن سُلہِ سُلہِ چھُنہٕ وۄتھُن۔ أمِس چھَنہٕ پَتہٕے نادانَس بہٕ کیٛاہ کَتھ چھُس۔ فرماوان دَپان ییٚلہِ عبداللہ بن عباس حض یِمَن ناو کینٛژھس کالس چھے نماز ترٛاوٕنۍ، أچھ تہِ یی واللہ، أچھ تہِ یی واللہ دوا دِنہٕ، أچھ تہِ یی ٹھیٖک کرنہٕ۔ فرمان عبداللہ بن عباسن بوزنو تٲریٖخی جملہٕ، دوٚپُن حض، او طبیب، عمر بھر کر یہِ أچھ تکلیف برداشت، مگر اکھ وقت ترٛاوُن یہ میں برداشت نہیں کر سکتا ہوں۔ وَلو وۄنۍ یہِ چھُ صحابی رسول، تٔمِس آسیَس کیٛاہ دِکھ جواب، ییٚلہِ آسیہ رۄب سٕنٛدِ دربار کھڑا گژھِ؟ تٔمِس مشاطس کیٛاہ دِکھ جواب، ییٚلہِ مشاطہ رۄب سٕنٛدِ دربار کھڑا گژھِ؟ میانیو جوانو، میانیو بزرگو، پننُے پانہٕ یوت نہ چھُنہٕ جہنم نِش بچاوُن، بلکہ پننِس اہل و عیالس تہِ چھِ تربیت دِنۍ۔ واہ، یِم میانہِ بیٚنہِ، یِم بازرٕچ زیٖنت بنیمٕژ، یِمن نہ واللہ فجرن تہِ پَے سُنت کٔژ، فرض کٔژ، یِمن نہ ظہرس پَے فرض کٔژ تہٕ سُنت کٔژ، یِمن نہ عصرس منٛز کٔژ رکعت چھِ نماز، یِمن نہ مغربن پتہ کٔژ رکعت چھِ نماز، او یِمن نہ عشان تہِ پَے اَسہِ کٔژ چھِ رکعت نماز، یِم کیٛاہ جواب دِن در دربارِ ذاتِ پاکی حضرت اللہ؟ آسیہ چھِ فرعون سٕنٛز گرٕ واجِنۍ۔ چھنا؟ کٲفِر سٕنٛز گرٕ واجِنۍ، ظٲلمہٕ سٕنٛز گرٕ واجِنۍ۔ چھنا؟ ییٚلہِ موسیٰ علیہ الصلوۃ والسلامن تبلیغ کوٚر، آسیہ رضی اللہ تعالیٰ عنہا چھِ ایمان انان بر ذاتِ پاکی۔ یہِ ثم استقاموا کیٛاہ گوٚو؟ ثم استقاموا۔ رۄب دپان، إن الذين قالوا ربنا الله ثم استقاموا۔ آسیہ ایمان انان حضرت موسیٰ علیہ السلام سٕنٛدِس خطابس پٮ۪ٹھ، موسیٰ علیہ السلامس پٮ۪ٹھ ایمان انان۔ دپان فرعون چھُ بوزان، میٲنۍ گرٕ واجِنۍ چھِ دٲخلِ اسلام سپدیمٕژ۔ أمِس گژھِ برداشت؟ ہتو سُے ونان فرعون، انا، بہٕ چھُسو خدا، مےٚ مٲنِو خدا۔ تٔمِس گژھِ برداشت بیٚیِس خداے سُنٛد ایمان انُن؟ اچھا، سارنٕے مےٚ کُن توجہ۔ ہاں؟ ثم استقاموا کیٛاہ گوٚو؟ ثم استقاموا کیٛاہ گوٚو؟ فرماوان دپان آسیہ رضی اللہ تعالیٰ عنہا، ییٚلہِ ایمان أنِتھ فرعون لعینس ییٚلہِ خبر لگان، دپان یہِ چھُ پننہِ خاندارنہِ نِش گژھان، اے آسیہ، دیٖنِ موسویس کٔرِو رۄخصت، دیٖنِ خدایس کٔرِو رۄخصت، مےٚ مٲنِو خدا، تُہُنٛد چھُس بہٕ خاندار، مےٚ مٲنِو خدا، میٲنِس دیٖنس پٮ۪ٹھ کٔرِو عمل، بلکہِ دٲخلِ اسلام سپدِو کینٛہہ، بلکہِ موسیٰ علیہ السلامس کٔرِو انکار، خدایس کٔرِو انکار، موسیٰ علیہ السلام سُنٛد دیٖن مٲنِو۔ آسیہ کرن یورٕ عرض، او میانہِ سردار، ژٕ چھُکھ مےٚ خاندار، اتھ چھُنہٕ شک کینٛہہ، مگر مےٚ کوٚرُے خدایس سۭتۍ سودا۔ مےٚ کوٚرُے خدایس سۭتۍ سودا، وۄنۍ ہیٚکی نہٕ مےٚ کانٛہہ سودا پھٕٹرٲیِتھ۔ مےٚ کوٚرُے پنُن پان خدایس حوالہٕ، وۄنۍ ہیٚکی نہٕ مےٚ کانٛہہ انسان ایٖزا واتنٲیِتھ۔ مےٚ کوٚرُے پنُن یہِ جان فدا خداے سٕنٛدِس دیٖنس، وۄنۍ ہیٚکہِ نہٕ مےٚ کانٛہہ تکلیف واتنٲیِتھ۔ آسیہ رضی اللہ تعالیٰ عنہا چھِ پنُن خاندار واتھ ونان، اے آسیہ، بہٕ چھُس چون خدا، بہٕ چون خاندار۔ لُکھ کیٛاہ ونن ییٚلہِ مےٚ ژٕ پننی گژھِ واللہ مخالف، ییٚلہِ مےٚ خاندارنی مانہِ نہٕ کِہیٖنۍ۔ مگر آسیہ رضی اللہ تعالیٰ عنہا چھَنہٕ یورٕ مانان۔ فرعون لعین گوٚو وۄنۍ واللہ یہِ مجبوٗر وننہٕ خٲطرٕ تیار، اے آسیہ، اگر نہٕ میٲنۍ کتھ مٲنِتھ، اگر نہٕ خدا سٕنٛدِ دیٖنس انکار کوٚرُتھ، موسیٰ علیہ السلام سٕنٛدِ دیٖنس انکار کوٚرُتھ، او آسیہ، گۄڈٕنیُک سزا آسی، گۄڈٕنیُک سزا آسی میدان سجایہِ فرعون لعین۔ کیٛاہ سجایہِ؟ فرعون لعین سجایہِ۔ میدانس منٛز کر تمام مردن جمع۔ اے آسیہ، تِمن مردن برونٛٹھ کَنہِ کری ژےٚ پنُن خاندار کھڑا۔ تتٮ۪ن تمامن مردن دی ژھٕنی برہنہٕ کٔرِتھ۔ أمِس خاندارس گژھِ برداشت، پننہِ خاندارنہِ یِم جملہٕ ونٕنۍ۔ اکھ گٔے یِم جملہٕ، پتہٕ تہِ کرُن۔ اے آسیہ، اگر نہٕ میون مانکھ، اگر نہٕ میون مانکھ، بہٕ ہن نی پنُن خاندار کٔرِتھ، بہٕ ہن نی لُکن برونٛٹھ کَنہِ کٔرِتھ۔ واے آسیہ رضی اللہ تعالیٰ عنہا چھُ سودا کوٚرمُت، اتھ ایمانس کوٗتاہ میچھر، اتھ ایمانس کوٗتاہ مضبوٗطی۔ آسیہ دپان، مےٚ چھُنہٕ یہِ تہِ پرواہ کینٛہہ۔ مےٚ چھُنہٕ یہِ تہِ پرواہ کینٛہہ، او میانہِ خاندار، یِم ژےٚ سزا چھی بوزناوٕنۍ، تِم بوزناو، پرواہ چھُنہٕ کینٛہہ۔ بہٕ چھَس خۄداے سٕنٛدِ محبتن منٛز، واللہ، پننٮ۪ن چشمن پٮ۪ٹھ قبوٗل کرنہٕ خٲطرٕ تیار۔ آسیہ رضی اللہ تعالیٰ عنہا چھِ مٲدانس منٛز کھڑا یِوان کرنہٕ، برونٛٹھ کَنہِ چھِ مٲدانس منٛز لُکھ جمع، فرماوان، أمِس چھِ سٲری لباس یِوان جسمہٕ پٮ۪ٹھ بۄن والنہٕ۔ مگر آسیہ رضی اللہ تعالیٰ عنہا چھےٚ ذرٕ برابر تہِ خوف باسان۔ ذرٕ برابر۔ اَمہِ پتہٕ چھُ دپان، او آسیہ، ژےٚ ما باسیوُے فرعون کرنی کِہیٖنۍ؟ ضروٗر کرٕ بہٕ۔ اگرے وُنہِ تہِ چھُے موقعہٕ، اگرے مانکھ۔ او فرعون، وۄنۍ کیٛاہ کرکھ؟ دوٚپنس، اگر نے میون مونُتھ، یُس ژےٚ مسلہٕ چھُے نا، یہِ مسلہٕ والی فرعون لئی۔ نعوذ باللہ، نعوذ باللہ، یِتھ کٔنۍ ونان چھِنہ أسۍ، بستی والٕنۍ، بستی۔ یِتھے کٔنۍ آیہِ آسیہ رضی اللہ تعالیٰ عنہا وننہٕ بلا تشبیہ و تمثیل، أمِس تہِ آو وننہٕ، یہِ مسلہٕ والی فرعون لعین، اگر نہٕ فرعون سُنٛد مون، اگر نہٕ دیٖنِ خدایس انکار کوٚر۔ فرمان آسیہ رضی اللہ تعالیٰ عنہا ییٚلہِ دوٚیِم کتھ یِوان وننہٕ، آسیہ دپان، او فرعون، کِہیٖنۍ پرواے چھُنہٕ، کینٛہہ چھُنہٕ پرواے، وال مسلہٕ تہِ، یہِ مسلہٕ والُن تہِ کر برداشت۔ سیدتنا آسیہ رضی اللہ تعالیٰ عنہا دپان، آسیہ چھُ دوٚیِم ایذا یِوان دِنہٕ، دوٚیِم تکلیف یِوان دِنہٕ، أمِس چھُ مسلہٕ والان، مگر ذرٕ برابر چھُنہٕ گِلہٕ شِکوٕ کران در دربارِ ذاتِ پاکِ حضرت۔ وٕچھِو، ثم استقام۔ ثم استقام۔ اَمہِ کتھِ سۭتۍ ما ییٖوٕ سمجھ؟ یہِ تہِ چھُ وسیع تریٖن موضوع، مگر مےٚ گٔے کتھ اُکنی تہٕ وۄنۍ گوٚو یِہوٚے کتھ۔ اتھ اوس مےٚ نماز کُن، اتھ دُنیا اوس سُہ مومنس پٮ۪ٹھ کتھ کرُن، اوس اُکنی۔ خیر، یہِ کتھ تہِ چھِ بہتر، یہِ لگوٕ ضروٗرت۔ فرماوان ییٚلہِ ترٛیٚیِم سزا آو وننہٕ، فرعون چھُ یورٕ تیٖزِتھ، آسیہ رضی اللہ تعالیٰ عنہا چھُ اورٕ برداشت کران، ایذاہن پٮ۪ٹھ ایذا، واللہ تکلیفن پٮ۪ٹھ تکلیف، مصیبتن پٮ۪ٹھ مصیبت۔ فرماوان آسیہ چھِ ترٛیٚیِم سزا یِوان دِنہٕ۔ فرعون چھُ ونان، اے آسیہ، اگر نہٕ وۄنۍ مونُتھ، اگر نہٕ وۄنۍ مونُتھ، وۄنۍ چھِ سٲرسٕے جسمس مرژٕوانٛگن ترٛاوٕنۍ۔ سزا وٕچھِو کیٛاہ چھِ یِوان بوزناونہٕ پننہِ خاندار۔ دپان آسیہ، دپان، او فرعون، کینٛہہ چھُنہٕ پرواے، یہِ سزا تہٕ یہِ تکلیف تہِ چھُس بہٕ برداشت کرنہٕ خٲطرٕ تیار۔ دپان مرژٕوانٛگن چھِ یِوان اننہٕ، سٲرسٕے جسمس چھِ یِوان ترٛاونہٕ۔ حضرت سیدتنا آسیہ رضی اللہ تعالیٰ عنہا دپان، ییٚلہِ جسمس مرژٕوانٛگن تہِ آیہِ ترٛاونہٕ، ییٚلہِ واللہ زخمن آیہِ مرژٕوانٛگن ترٛاونہٕ، تاپھ چھَنہٕ انان آسیہ رضی اللہ تعالیٰ عنہا۔ اور أتھۍ سۭتۍ چھِ آسیہ رضی اللہ تعالیٰ عنہا شہید سپدان۔ أتھۍ آو وننہٕ ثم استقاموا۔ خداے سٕنٛز وتھ نہٕ مٔشراوٕنۍ، خداے سُنٛد دیٖن نہٕ مٔشراوُن۔ اللہ تعالیٰ کٔرِنَس غریق رحمت، اللہ تعالیٰ کٔرِنَس مغفرت۔ السلام علیکم۔ ٹھیٖک، ٹھیٖک۔ تۄہہِ چھا حظ مےٚ کُن توجہ سارنٕے؟ رۄب کیٛاہ دپان؟ الدنیا سجن المؤمن۔ یِمن چھُ مصیبت یِوان، یِم چھِ تِمے آسان۔ یِم چھِ ونان وٲلۍ آسان، ان الذین قالوا ربنا اللہ ثم، بڑِ ؤنِو، ثم استقاموا، یِم چھِ استقامت تھاوان وٲلۍ آسان۔ یِمن ییٖتن کانٛہہ مصیبت یِن، یِم چھِنہٕ کھوژان وٲلۍ آسان، یِم چھِنہٕ ڈران وٲلۍ آسان، یِم چھِ مصیبتس یورٕ سیٖنہٕ داران وٲلۍ آسان۔ مگر نمازن رخصت کرن وٲلۍ چھِنہٕ، عبادتن رخصت کرن وٲلۍ چھِنہٕ، خدایس مٔشراون وٲلۍ چھِنہٕ۔ یِم چھِ مسلمان، یِمو چھُ ایمان اوٚنمُت بر ذاتِ پاکِ حضرت۔ اَمہِ پتہٕ دپان رۄب، تتنزل علیہم الملائکہ۔ وٕچھِو أمِس سزا، أمِس تکلیف وٲلِس انسانس، مصیبت وٲلِس انسانس ایذا کیٛاہ رۄب دِوان؟ دپان، تتنزل علیہم الملائکہ، رۄب چھُ نٲزِل کران ملائک۔ کٔمِس؟ أمِس مصیبت وٲلِس انسانس کُن۔ یِم چھِ دپان، الا تخافوا۔ اے مصیبتن مبتلا گژھن وٲلۍ انسان، مسا کھوژ۔ مسا کھوژ۔ ولا تحزنوا۔ مسا ہےٚ غم۔ مسا بر غم۔ یہِ یِم تہِ حربہٕ کرن، کرنے دو۔ کِہیٖنۍ مہٕ بر۔ چون حامی، چون ناصر ذاتِ پاکِ حضرت۔ ولا تحزنوا وابشروا بالجنة التي كنتم توعدون۔ یِمن تکلیفن ڈر سیٖنہٕ، مگر خۄدایس مہ کر انکار۔ یہِ خۄداے سُنٛد دیٖن مہ ترٛاو، نمازن مہ کر رۄخصت، عبادتن مہ کر رۄخصت، روزُن یِمن تکلیفن منٛز یاد کران۔ بڑِ ؤنِو ذاتِ پاکہِ، حضرت اللہ، یہِ مصیبت چھُے نہٕ ژےٚ یوت، یِم غم چھُے نہٕ ژےٚ یوت، تکلیف چھُے نہٕ ژےٚ یوت۔ حضرت صابر علیہ الصلوۃ والسلام کرُن یاد، ییٚمِس ونان حضرت ایوب۔ علماء کرام فرماوان، یتھ تُہۍ ونان چھِو نا، نعوذ باللہ، نعوذ باللہ، حضرت ایوب علیہ الصلوۃ والسلام سٕنٛدِس بطنِ مبارکس ٲسۍ کیٚمۍ پیٚمٕتۍ۔ چھِنا ونان؟ بلکہ یہِ جملہٕ گژھِ نہٕ استعمال کرُن۔ کیازِ گژھِ نہٕ یہِ جملہٕ استعمال کرُن؟ اگر أسۍ وٕچھو، یہِ جملہٕ چھُ جملہ کفریہ۔ اگر أسۍ وٕچھو، یہِ چھُ انبیاء کرامن ہٕنٛز توہین۔ ہے، بدنس ٲسۍ حضرت ایوب علیہ السلام سٕنٛدِس کیٚمۍ ؤتھمٕتۍ، نعوذ باللہ۔ بلکہ یہ کہو، اللہ تعالیٰ ہن اوس سُہ پننہِ آزمٲیشہِ منٛز مبتلا کوٚرمُت۔ وہ آزمائش کیسی تھی، سُہ زانہِ اللہ رب العزت۔ علماء کرام فرمان، بلکہ بدنس کیٚمۍ ونٕنۍ، یہِ گژھِ نہٕ ونُن۔ کیازِ؟ انبیاء کرامن ہٕنٛدِس شانس منٛز یہِ لفظ ونُن، یہِ چھُنہٕ شایانِ شان۔ ہاں، یہِ جملہٕ وننہٕ نِش گژھِ بچُن۔ فرماوان علماء کرام، ایوب علیہ الصلوۃ والسلام 20 ؤرین اوس غیر عرض اوسُس کران، فرماوان کیٛاہ اوسُس ونان؟ حضرت ایوب علیہ الصلوۃ والسلام، دپان 20 ؤرین اوس پروردگارن، علماء فرماوان، 20 ؤرین اوس پروردگارن پننہِ آزمٲیشہِ منٛز مبتلا کوٚرمُت۔ کٔژن ؤرین؟ أمۍ سٕنٛدِس وجوٗدس اوسا خطا؟ نعوذ باللہ۔ أہنٛدِس ذاتس اوسا کانٛہہ سہو؟ انبیاء کرام چھِنہ معصوم عن الخطا۔ یِمن ما کانٛہہ لغزش؟ یِمن ما کانٛہہ سہو؟ مگر توتہِ لغزش نہ آسنہٕ کہِ باوجوٗد، سہو نہ آسنہٕ کہِ باوجوٗد، رۄب چھُس 20 ؤرین پننہِ آزمٲیشہِ منٛز مبتلا کران۔ مگر ییٚلہِ 20 ؤرین ہٕنٛز زندگی چھِ وٕچھان، 20 ؤرین منٛز چھُنہٕ اَکہِ لٹہِ تہِ گِلہٕ شِکوٕ کوٚرمُت حضرت ایوب علیہ الصلوۃ والسلامن در دربارِ ذاتِ پاکہِ حضرت۔ اگر أسۍ معموٗلی دود ٲسۍ، خدایا، وۄنۍ آو سا یہِ بٕے یوت۔ مےٚ اوس وۄنۍ دود ترٛاوُن، مےٚ اوس وۄنۍ تکلیف ترٛاوُن، بیٚیہِ اوس نہٕ ییٚتہِ کٕہٕنۍ۔ أڑۍ چھِ وَنان تِم یِم تہجد تہِ آسان پَران، آز خدایا، بہٕ تہجد تہِ پَران، بہٕ پانٛژھ وقت نٮ۪ماز تہِ پَران، بہٕ پوٚز تہِ وَنان، وۄنۍ چھا مےٚ یِم دٲدۍ؟ آسٕنۍ گژھن أمِس بے نٮ۪مٲزِس، آسٕنۍ گژھن أمِس گۄناہ گارس۔ چھِنہ وَنان اِنسان، ہے، آسُن گژھِ أمِس۔ وۄنۍ ییٚلہِ فیل نیرِ کُنہِ ساتہٕ بَچہٕ کٲنٛسہِ ماجہِ، ٹینتھس درٛاو بِچٲرۍ، محنت کَرے بَچَن، درٛاو۔ کیٛازِ اَتھ پَڑھاے سۭتۍ سۭتۍ گژھِ بَچَس آسُن ضروٗر قٕسمت۔ قٕسمت گژھِ آسُن بِچٲرِس بَچَس سۭتۍ سۭتۍ۔ وۄنۍ ییٚلہِ محنت کٔر، یہِ درٛاو نہٕ کِہیٖنۍ۔ سُہ اِنسان درٛاو، ییٚمۍ نہٕ محنت کٔر کِہیٖنۍ۔ ہے، وٕچھ، اَکھ چھُکھ نٮ۪ماز پَران، قرآن تہِ چھُکھ پَران، حفظ تہِ چھُکھ کوٚرمُت، ہُہ تہِ چھُکھ، یہِ تہِ چھُکھ، محنت تہِ کٔرِتھ، توتہِ تہِ درٛاکھ نہٕ۔ وٕچھ، خۄدایَن کوٚرُے ژےٚ سۭتۍ، ژٕ چھُکھ نہٕ زیادٕ نٮ۪ماز پَران۔ اگر نے پَرنٕے آسَکھ، دِتو أمِس کُن نظر، ہُہ چھُنہٕ نٮ۪ماز پَرنٕے، سُہ پاس۔ سانہِ کٔشیٖرِ ہٕنٛز حالت، ثم استقاموا، ثم استقاموا چھُ الگ بات۔ حضرت ایوب علیہ الصلوۃ والسلام چھُنہٕ گِلہٕ شِکوٕ 20 ؤرین اندر رۄب سٕنٛدِ دربار ذرٕ برابر تہِ کران۔ خدایا، بہٕ نبی، بہٕ چون پیغام واتناوان، بہٕ گرٕ گرٕ واتان، بہٕ نگر نگر واتان، بہٕ شہر شہر واتان، بہٕ چون پیغام واتناوان، مےٚ چھےٚ یہِ آزمٲیش۔ ونُن گوٚژھ نا، مگر پروردگار العالمین یہِ کران تہِ کران بنٛدٕ سٕنٛدِ خٲطرٕ۔ آزمٲیشن منٛز کرٮ۪س مبتلا، اتھ منٛز تہِ آسہِ بہتری۔ کیازِ حکمت نِش چھُ رۄب سٕنٛدِ آسنہٕ نِش اکھ بنٛدٕ عٲجز۔ یہِ ہیٚکہِ نہٕ رۄب سٕنٛز حکمت سمجھِتھ۔ کُنہِ ساتہٕ چھِ بنٛدس خوشی، یہِ چھِ آسان آزمٲیش۔ کُنہِ ساتہٕ آسہِ بنٛدس مصیبت، یہِ آسہِ سُہ، ہو سکتا ہے یہِ ہیٚکہِ گمراہ گٔژھِتھ۔ امہِ گمرٲہی نِش چھُس واپس انان ذاتِ پاکہِ حضرت۔ تو خیر، الغرض پروردگار سُنٛد نبی کیٛاہ فرماوان؟ الدنیا سجن، یہِ دُنیا چھُ قٲد خان مومن سٕنٛدِ خٲطرٕ۔ گوٚو یتھ دُنیاہس منٛز آسہِ نہٕ سکوٗن وول مومن، یہِ آسہِ نہٕ اطمینان وول مومن، یہِ آسہِ نہٕ آرام وول مومن، أمِس آسن مصیبتن بُتھ وٕچھمُت۔ امہِ پتہٕ کیٛاہ فرموو؟ وجنۃ الکافر، فرموو کٲفر سٕنٛدِ خٲطرٕ چھُ آرام۔ أمِس چھُ یہِ اَمہِ خٲطرٕ جنت، أمِس چھُ سکوٗنٕچ جاے، أمِس چھُنہٕ یَتھ منٛز مُصیٖبت غم۔ داوٗد علیہ السلامن کوٚر نا یِہوٚے سوال، دوٚپُن، مُسلمانن چھُ خطا گژھان، غلطی گژھان، رۄب چھُ مُصیٖبتن منٛز۔ ییٚلہِ مُبتلا چھُ پروردگار کران، وۄنۍ ییٚلہِ کامیاب چھِ گژھان، گِلہٕ شِکوٕ چھُ رۄب سٕنٛدِ دربار کران، دوٚپنکھ، پروردگار چھُ یِمو مُصیٖبتو کہِ ذٔریعہٕ تمامن گۄناہن مغفرت کران۔ دوٚپنس، أمِس مسلمانس چھِ کُنہِ ساتن خطا سہو لغزش گژھان، رۄب چھُس مصیبتن منٛز ییٚتی مبتلا کران، کُنہِ ساتن بٮ۪مار، کُنہِ ساتن بیٚیہِ کانٛہہ تکلیف، کُنہِ ساتن موج بٮ۪مار، کُنہِ ساتن مول نِوان چھیٖنِتھ، کُنہِ ساتن نیٚچُو نِوان چھیٖنِتھ۔ مصیبتس منٛز ییٚلہِ صٲبر بنیو، رۄب سُنٛد یاد کرن وول بنیو، أہنٛدٮ۪ن گۄناہن چھُ مغفرت کران ذاتِ پاکِ حضرت۔ دوٚپُن، گۄڈٕ باوَن وۄنۍ یُس یہِ کٲفِر چھُ آسان، وۄنۍ یُس یہِ واللہ سُہ آسان نافرمان، خدایس انکار کرن وول، دیٖنس انکار کرن وول، سکوٗن سان یہِ زندگی گُزارن وول، أمۍ چھُ آسان دُنیاہس منٛز کٲنٛسہِ رُت ورتومُت۔ أمِس سۭتۍ رُت، ییٚمِس سۭتۍ رُت، أمِس سۭتۍ رُت، ییٚمِس سۭتۍ رُت۔ دوٚپنس، تَمی رُتُک بدلہٕ چھُ أمِس کٲفرس ییٚتی دِوان ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ ییٚمہِ دُنیا نیرِ، ییٚلہِ ییٚمہِ دُنیا نیرِ، ییٚلہِ ییٚمہِ دُنیا نیرِ، أمِس آسہِ واللہ اتھ حدیثس برعکس، أمِس مومن سٕنٛدِ خٲطرٕ آسہِ ٲخرت جنت، مگر أمِس آسہِ ٲخرت أمِس کٲفرٕ سٕنٛدِ خٲطرٕ قٲد خان۔ أمِس سۭتۍ جھنجھوڑ پروردگار، أمِس کرِ عذابس منٛز مبتلا، أمِس کرِ پریشٲنی منٛز مبتلا، غمن منٛز مبتلا ذاتِ پاکِ حضرت پروردگار العالمین سُنٛد نبی فرماونی، دپان، الدنیا سجن المؤمن، تِمو مومن سٕنٛدِ خٲطرٕ چھُ قٲد خان، وجنة الکافر، مگر کٲفر سٕنٛدِ خٲطرٕ چھُ آرام گاہ، مگر کٲفر سٕنٛدِ خٲطرٕ چھُ سکوٗن گاہ، مگر کٲفر سٕنٛدِ خٲطرٕ چھُ اطمینان گاہ۔ اوے موٗجوٗب یِم مومن آسان، یِم مسلمان آسان، ایماندار آسان، خدایس پٮ۪ٹھ ایمان آسہِ کوٚرمُت، نبی علیہ السلامس پٮ۪ٹھ ایمان آسہِ کوٚرمُت، جنت تہٕ جہنمس پٮ۪ٹھ ایمان آسہِ کوٚرمُت، تِم گژھن یِمن مصیبتن سیٖنہٕ دارے۔